لُکھ، یعنی کہِ یِمن یِم پننہِ زبٲنۍ منٛز کٲشِر چھِ ونان، تِم یِتھ کٔنۍ زندگی چھِ گُزاران، یِم چھِ یژھان تِہِنٛدۍ پٲٹھۍ زندگی گُزارٕنۍ۔ مگر اتہِ چھُ یہِ کتھ تران اسہِ فکرِ زِ کانٛہہ تہِ شخص چھُنہٕ پننہِ جایہِ، اگر تۄہہِ من گژھیو کُنہِ دۄہ یور یِنُک، تۄہہِ چھُو ییٚمہِ اندٕ نیرو أسۍ ییٚمہِ گلی کِنۍ۔ یِم گلی چھِ بالکل انسانس پانس کُن کھینچان تہٕ انسان چھُ دپان پکان روزہو۔ تہٕ فی الحال چھِ، تہٕ یپٲرۍ چھُ اسہِ دوس، یہِ چھُ دارِ کِنی نٮ۪بر، دوٗرے ہاوون أسۍ یہِ۔ تہٕ تھوڑا چھُ کمٕے پہمتھ بوزنہٕ یِوان۔ السلام علیکم ورحمۃ اللہ۔ وۄمید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو سلامت۔ آز چھِ أسۍ آمٕتۍ أکِس جنگل علاقس منٛز، یتھ کُنۍ زبٕج ونان چھِ۔ تہٕ یہِ ہاونُک میون مُدعا تہٕ مقصد چھُ یِہوٚے زِ یہِ کۭژاہ خوٗبصوٗرت وادی چھےٚ تہٕ تتھ پٮ۪ٹھ ییٚتِکۍ یِم ڈوکہٕ یا ییٚتِکۍ یِم کوٹھٕ، یِم کۭتیٛاہ خوٗبصوٗرت چھِ تہٕ ییٚتِکۍ روزن وٲلۍ لُکھ یِم چھِ، تِم کۭتیٛاہ سادٕ منش تہٕ بٲے بنتہِ سۭتۍ چھِ اکھ أکِس سۭتۍ روزان۔ تہِ ننیٛاو اسہِ یوٚت وٲتِتھ۔ یِم یِم ڈوکہٕ چھِ، تُہۍ وٕچھِو یِم کۭتیٛاہ خوٗبصوٗرت چھِ۔ أسۍ وٕچھو اندر تہِ کانٛہہ ڈوکہٕ ضروٗر۔ تہٕ فی الحال ہاوو تۄہہِ أسۍ ییٚمہِ علاقہٕ چہِ یِم گلیہِ تہٕ ییٚتِکۍ یِم ڈوکہٕ، ییٚتِچ لایف یۄس اسہِ وٕچھ بڑٕ قریٖبی سان۔ تہٕ یہِ وٕچھِتھ گوٚو بڑٕ دِل خۄش تہٕ مےٚ زون مُنٲسِب زِ تۄہہِ تانٮ۪تھ تہِ واتناوو ویٖڈیو کہِ ذٔریعہٕ۔ تہٕ یُس ان ایکسپلورڈ سیٖریٖز أسۍ کران چھِ، تتھ منٛز چھِ أسۍ یِتھی چیٖز تۄہہِ تانٮ۪تھ واتناونٕچ کوٗشِش کران، یِژھے جاے تۄہہِ تانٮ۪تھ واتناونٕچ کوٗشِش کران، یۄس وُنِس تانٮ۪تھ بدِ چھنہٕ آمٕژ کڑنہٕ کینٛہہ، یا یِم چیٖز وُنِس تام بدِ چھِنہٕ آمٕتۍ کڑنہٕ کِہیٖنۍ تہِ۔ یہِ چھُ ٹِپِکل یُس زن ڈوکہٕ سسٹم چھُ، سُہ تۄہہِ وٕنکیٚس برونٛہہ کنہِ سکریٖنس پٮ۪ٹھ۔ تہٕ اتھ منٛز چھِ یِم زن بۄہرِ چھِ، زِنہِ بۄہرِ، یِم چھِ یِہنٛزٕ لیڈیٖز، ماجہِ، کورِ، ماجہِ بیٚنہِ یِہنٛزٕ جنگل کھٔسِتھ والان۔ تہٕ یِم چھِ دۄہ دۄہس آسان کامٮ۪ن سۭتۍ آوُر۔ تہٕ تَمہِ کِنۍ چھِ یِم آسان تندرُست تہِ، بیٚیہِ چھُ آسان یِمن یُس زن سُہ ایٚگزرسایزُک سُہ عنصر چھُ، سُہ چھُ یِمن گرسٕے منٛز آسان مُختٔلِف کامٮ۪ن ہٕنٛدۍ ذٔریعہٕ۔ تہٕ یِمن چھِ آسان اللہ تعالیٰ ہن صحت کِنۍ تہِ اَمہِ کِنۍ یٲری کٔرمٕژ۔ اللہ تعالیٰ تھٲینَکھ سلامت۔ یہِ چھُ ٹِپِکلی بیٛاکھ اکھ ڈوکہٕ، مگر ییٚتہِ چھِ یِم گلی یِم چھےٚ، تِم چھِ واریاہ خوٗبصوٗرت۔ تہٕ وٕنکیٚس چھُ آفتاب تہِ لوسوُن۔ تہٕ آفتاب لوسوٕنِس وقتس منٛز یِم ڈوکہٕ وٕچھنُک چھُ اکھ الگٕے مزٕ۔ تہٕ ییٚتِچ لایف، ییٚتِکۍ یِم شُرۍ بیدوٗن دُنہِکیو یِمو معاملاتو نِش گُزاران پنٕنۍ زندگی سادگی سان۔ تہٕ اتہِ چھم پٮ۪وان اکھ کتھ یاد، سُہ گوٚو یہِ زِ أسۍ یِم زن پاتھٕلۍ علاقن منٛز روزن وٲلۍ لُکھ چھِ، بۄنمٮ۪ن علاقن منٛز روزن وٲلۍ لُکھ چھِ، تِم چھِ یِوان یِمن جاین یہِ ژھانٛڈنہِ باپتھ زِ سکوٗن میلہِ اَسہِ۔ تہٕ یِم ییٚتِکۍ یِم لُکھ چھِ، یِم چھِ کران پننہِ جایہِ اکھ سۄ وۄمید زِ أسۍ وسہو بۄن پاتھٕلۍ علاقن کُن تہٕ أسۍ گُزارہو تِہنٛز زندگی، یِتھۍ اَسہِ یِم بٔنِم لوٗکھ، یعنی کہِ یِمن یِم پننہِ زبٲنۍ منٛز کٲشِر چھِ ونان۔ مگر اتہِ چھُ یہِ کتھ تران اسہِ فکرِ زِ کانٛہہ تہِ شخص چھُنہٕ پننہِ جایہِ مطمئن کِہیٖنۍ تہِ، نہ یِم پننہِ جایہِ تہٕ نہ أسۍ پننہِ جایہِ۔ تہٕ یِم یِم ڈوکہٕ چھِ، یِم کۭتیٛاہ حساب سان چھِ یِمو شیہرِتھ تھٲومٕتۍ، تہِ ننہِ تۄہہِ۔ ییٚکیٛاہ یہِ ڈوکہٕ یُس وٕنکیٚس وٕچھان چھُو، یا أڑۍ چھِ یتھ ونان کوٹھ تہِ، اتھ چھِ باضٲبطہٕ زٕ کلر آمٕتۍ کرنہٕ۔ ہیٚرِم یُس رنٛگ چھُ، سُہ چھُ الگ، تہٕ بۄنِم یُس رنٛگ چھُ، سُہ چھُ الگ۔ تہٕ اَمیُک یُس نیٚبرِم لوہہٕ لنگر چھُ وہرٲوِتھ زِنیُک، چاہے یِمن پلنن ہُنٛد یا زیٖنن ہُنٛد، سُہ چھُ سُہ تصویٖر ہاوان، سۄ خوٗبصوٗرتی ہاوان، یُس زن پرٛٲنِس زمانس منٛز اَسہِ وتہِ وتہِ نظرِ اوس گژھان۔ تہٕ یُس یہِ چھُ یِمن رٮ۪تہٕ کالیُک حساب کِتاب پنُن۔ یِمن گلین منٛز پکنس چھُ واریاہ زیادٕ لطف، تہٕ بہٕ چھُس وۄمید کران زِ یِم زن وٕنکیٚس وٕچھن وٲلۍ دوس آسن، تِم تہِ آسن پننہِ جایہِ محسوٗس یی کران زِ زن تہِ چھِ مُنیٖر سپیٖکسس سۭتۍ أسی پکان یِمو کُنہِ زبٕج ہٕنٛدیو یِمو گلیو کِنۍ، یِمو وتو کِنۍ۔ تُہۍ وٕچھِو، یہِ کوتاہ خوٗبصوٗرت چھُ بنٲوِتھ۔ یتھ چھُ آمُت أنٛدۍ أنٛدۍ یہِ دیوار ہیوٗ بناونہٕ، تہٕ بیٚیہِ چھس یہِ برنہِ ہنا تہِ۔ تہٕ اتھ چھُکھ لیوٗمُت سٲرسٕے۔ یہِ ویرنڈا یِہُنٛد، یہِ بچاونہٕ خٲطرٕ، اتھ روٗد نہ پٮ۪نہٕ خٲطرٕ چھُ یِمو پٮ۪ٹھٕ پننہِ عقلہِ لوگمُت پتہٕ ہریٖر، یتھ مومجام چھِ ونان۔ تہٕ یہِ بٔنِم ہن چھُ روزان امہِ سۭتۍ صاف۔ تہٕ یہِ چھُ یورُک اند، تہٕ یہِ چھُ بیٛاکھ اند یپٲرۍ۔ تہٕ اگر تۄہہِ من گژھیو کُنہِ دۄہ یور یِنُک، تۄہہِ چھُو ٲرزال کِنۍ گۄڈٕ رٔیار واتُن، تہٕ تَمہِ پتہٕ چھُو تۄہہِ واتُن زوٗگوٗ کھٲرٮ۪ن، تہٕ تَمہِ پتہٕ ہیٚکِو تُہۍ براہ راست کُنہِ زبٕج وٲتِتھ۔ خٲر، تُہۍ وٕچھِو، ییٚتہِ چھِ یِم گلیہِ، یِم چھِ بالکل اکھ سُہ احساس گنٛڈراوان انسانس زِ انسان چھُ دپان، یِمن گلین روزہو پکان، تِکیازِ یُس زن اسہِ پرانہِ زمانٕچ سۄ یاد چھِ، سۄ چھِ اسہِ ییٚتہِ یقیٖناً تازٕ گژھان۔ تہٕ یہِ چھِ سٲرٕے اکھ بستی، تقریٖباً چھِ یِہِنٛدِ وننہٕ مُطٲبِق ییٚتہِ 80 پٮ۪ٹھ 90 کوٹھۍ یِم ییٚتہِ لُکھ بسان چھِ۔ تہٕ یِم چھِ رٮ۪تہٕ کالہِ کٮ۪ن یِمن 6-7 رٮ۪تن یور کھسان تہٕ ییٚتہِ پنُن لوہ لنگر وہراوان۔ بیٚیہِ چھُکھ جب تہِ آسان یا چھُکھ آسان چَو چاروٲے تہِ، تہٕ تِمن چھِ یِم ییٚتہِ رچھان۔ تہٕ یہِ چھُ پتہٕ وتہٕ پٮ۪ٹھے آمُت سپدان، تہٕ یِم چھِ یہِ ریٖتھ برٛونٛہہ پکناوان۔ تہٕ یہِ وٕچھِو تُہۍ، یہِ چھُ بیٛاکھ ڈوکہٕ ہنا۔ تہٕ یِم کۄکر یِم زن چھِ، یِم چھِ اَسہِ وۄنۍ نایاب گٔمٕتۍ بۄنمٮ۪ن علاقن منٛز۔ تہٕ أسۍ چھِ کٲشِر کۄکر ژھانٛڈان۔ تہٕ وٕچھتو، ییٚکیٛاہ حظ گٔیو سۄ ڈٲلۍ۔ یِم گٔے اصلی آرجِنل کٲشِرۍ کۄکر۔ تہٕ یپٲرۍ چھُ بیٛاکھ ڈوکہٕ ہنا، تہٕ ییٚمہِ اَندَن نیرو أسۍ ییٚمہِ گلی کِنۍ۔ یِم گلی چھِ بالکل اِنسانَس پانَس کُن کھینٛچان، تہٕ اِنسان چھُ دَپان پَکان روزہو۔ تہٕ فی الحال چھِ أسۍ تہِ پَکان وٕنکیٚس، تہٕ خوٗبصوٗرت منظر۔ وٕنکیٚس چھُ بُخٲرۍ دَزان۔ تہٕ فی الحال بہٕ چھُس وۄمید کران زِ تۄہہِ تہِ آسہِ اکھ سُہ احساس گنیومُت زِ زن تہِ چھُو تُہی وٕنکیٚس یِمو گلیو کِنۍ پکان۔ تہٕ یہِ سورُے منظر چھُو تُہۍ زن تہِ پانس برٛونٛہہ کنٮ۪تھ وٕچھان۔ تہٕ یہِ چھُ بیٛاکھ اکھ ڈوکھ، تہٕ أسۍ نیرو ییٚمہِ سایڈٕ۔ تہٕ یپٲرۍ چھُ اَسہِ دوس، یہِ چھُ دارِ کِنی نٮ۪بر، دوٗرے ہاوون أسۍ یہِ۔ تہٕ تھوڑا چھُ کمٕے پہمتھ بوزنہٕ یِوان۔ وعلیکم السلام، تۄہہِ کیٛاہ چھُو ناو؟ رشیٖد احمد۔ مَزَے چھا یِمن ڈوکن منٛز یِوان؟ کوتاہ؟ زبردست۔ باقٕے ٹھیٖک؟ الحمدللہ، شُکُر شُکُر۔ أسۍ چھِ بس بۄنمیو علاقو پٮ۪ٹھٕے آمٕتۍ، مےٚ دوٚپ یِم ڈوکہٕ وٕچھوکھ۔ وٕچھتو جناب، یہِ چھےٚ اکھ میٚژ اَتھ استعمال آمٕژ کرنہٕ لِونہٕ باپتھ، تہٕ یہِ چھےٚ بیٛاکھ میٚژ۔ یِمن دۄنوٕنی میٚژن چھَنہٕ کانٛہہ تہِ کلرِنگ کرنہٕ آمٕژ کینٛہہ، یہِ چھُ قۄدرٔتی طور یہِ پنُن کلر۔ یہِ لاریو مےٚ اَتھس تہِ، تہٕ یہِ گٔے اَسہِ چِٹی مِٹی، یِم ییٚتہِ وَنان چھِ اَتھ، تہٕ أسۍ چھِس وَنان بۄنمٮ۪ن علاقن منٛز سیٚپر۔ تہٕ یۄس زَن بۄنِم چھےٚ، یہِ گٔے ریتی مِٹی، یۄس یَتھ سیٚکِل طریٖقَس پٮ۪ٹھ چھےٚ۔ تہٕ یُس زَن یہِ نظام چھُ خوٗبصوٗرتی ہُنٛد یا صاف و پاک چیٖز تھاونُک، سُہ چھُ یِمہٕ نیچرلی کران، کانٛہہ رۄپیہِ یا کانٛہہ پونٛسہٕ خرچنہٕ ورٲیی۔ تہٕ یہِ تہِ چھُ سٲنۍ پٲٹھۍ، یُس زَن أسۍ بۄنمٮ۪ن علاقن منٛز محلہٕ چھِکھ وٕچھان، تَمے انمان چھِ ییٚتِکۍ تہِ یِم محلہٕ۔ مگر خوٗبصوٗرتی چھےٚ ییٚمہِ کَتھِ ہٕنٛز زِ یِم سٲری ڈوکہٕ چھِ، یِم چھِ اَکے طرزٕکۍ حِسابن، تہٕ بیٚیہِ چھِ یِمن یہِ رنٛگ تہِ اَکے طرزُک کٔرِتھ۔ ییٚلہِ یِم ڈوکہٕ أسۍ دوٗرِ چھِ وٕچھان، تہٕ تَتہِ چھُ آسان اکھ الگٕے منظر، یُس اِنسانَس بَڑٕ خۄش چھُ گژھان۔ أسۍ کَرو کوٗشِش زِ أسۍ اَژو کُنہِ ڈوکَس منٛز یا کُنہِ کوٹھَس منٛز، أسۍ ہاوو تۄہہِ أنٛدٕرۍ کِنۍ تہِ یہِ ڈوکہٕ، یہِ کیُتھ چھُ آسان۔ تہٕ اَڑٮ۪ن دوستَن آسہِ میٛٲنۍ شانٛش کھَسٕنۍ تہِ وٕنکٮ۪س باسان، تِمَن محسوٗس گژھان، تِکیٛازِ یہِ چھُ واریاہ ہیوٚر علاقہٕ، یوٚت أسۍ وٕنکٮ۪س پَکان چھِ۔ تہٕ خوٗبصوٗرتی تہٕ مَزٕ چھُ ییٚتھۍ کَتھِ منٛز زِ أسۍ ہاوو گلی پَتہٕ گلی تۄہہِ یہِ علاقہٕ، یُس ییٚکیٛاہ یہِ چھُ۔ یہِ اوسُس بہٕ تۄہہِ اوٚتام تہِ وَنان، اَسہِ یِم کٲشِرۍ کۄکَر چھِ، تِم چھِ نایاب گٔمٕتۍ۔ تہٕ یہِ گوٚو موٚر، یَتھ منٛز یِم کۄکرَن تھاوان چھِ۔ یہِ چھُ ڈَبہٕ ہیوٗ بَنٲوِتھ تہٕ یَپٲرۍ یِم اَتھ یِم لٔکٕر چھِ ترٛٲیِتھ، 500 پٮ۪ٹھ 600 فُٹ تانٮ۪تھ لٔکٕر آسہِ أکِس کوٹھٕ بناونَس لگان۔ یُس اَتھ یہِ نیٚبرِم حصہٕ چھُ، کھڑا کھڑا یۄس یہِ لٔکٕر اَتھ لٲگِتھ چھےٚ، یِمَن چھِ ڈَبٕر وَنان۔ تہٕ یَتھ چھُ یہِ کہِ ییٚتٮ۪تھ آمُت کُلہٕ ماچھِ سۭتۍ وارٕ کھالنہٕ۔ اَمہِ سۭتۍ چھِ زٕ سایڈ آمٕتۍ بنٛد کرنہٕ، یہِ تہِ نیچرل، تہٕ پیٚٹھِم یُس اَتھ چھت چھُ، سُہ تہِ چھُ بالکل سسٹینیبل، انوارمنٹل فرینڈلی، تہٕ کانٛہہ موم جام نہٕ استعمال، کانٛہہ کنکریٹایزیشن نہٕ استعمال۔ برٛونٛہہ پکو أسۍ، وٕچھتو، ییٚکیٛاہ ییٚمہِ حسابٕکۍ چھِ ییٚتہِ گُزاران پنٕنۍ زندگی۔ یہِ چھُ واریاہ بوٚڑ علاقہٕ، یُس سورُے أکِس ویٖڈیوَس منٛز ہاوُن تھوڑا مُشکِل پہمتھ چھُ، تہٕ مگر ییٖژاہ ہن اَسہِ مُمکِن گژھِ، تیٖژاہ ہن ہاوو أسۍ ضروٗر تۄہہِ۔ تہٕ ییٚکیٛاہ یَپٲرۍ چھُ یہِ بیٛاکھ ڈوکہٕ، تہٕ اور اَژو أسۍ، أسۍ وٕچھو اَندَر أژِتھ کیٛاہ نِظامہ آسہِ أنٛدرُک۔ تہٕ یہِ چھُ اَمہِ ڈوکُک أنٛدرِم حِصہٕ، تہٕ یہِ چھُ یہِ گَرٕ وَنجہِ چھُسو بہٕ تۄہہِ روزان ہاوان۔ تہٕ یہِ چھُ یِمَن پَنُن لوہ لنٛگُر، تہٕ یِم گٔے شلب، تہٕ یہِ گوٚو دانہٕ ہنا۔ تہٕ یُس یہِ چھُ بُخارِ ہُنٛد نِظام، یہِ اوس نہٕ کینٛژھس وقتس تانٮ۪تھ آسان کینٛہہ تہِ۔ یہِ چھُ نٔو ایجاد گٔمٕژ یِمن ڈوکن منٛز، یہِ بُخٲرۍ لاگنٕچ۔ مگر یہِ چھِ بڑٕ خوٗبصوٗرت، اصل، تہٕ یہِ چھُ ترٛےٚ گگل دان ییٚتہِ۔ یہِ چھِ تھوڑا ہٹکے کتھ۔ یُس اتھ یہِ ہیٚرِم، یِم چھِ آسان سرمٹی اتھ ترٲوِتھ یِم کرِ، تہٕ یِمن پٮ۪ٹھ یہِ دراونہٕ چھُ یِوان۔ تہٕ اَمہِ پتہٕ یۄس یہِ لٔکٕر اتھ دۄل چھِ یِوان ترٛاونہٕ، سۄ تہِ چھِ آسان یِتھَے کٔنۍ، سۄ چھَنہٕ آسان چیٖرِتھ کینٛہہ، سۄ چھَنہٕ آسان شِہرِتھ کینٛہہ۔ تہٕ اَمے مۄکھٕ چھِ اتھ ڈوکہٕ ونان، تِکیازِ یہِ چھُنہٕ یِوان تَمہِ زٲویجار سان بناونہٕ کینٛہہ، ییٚمہِ زٲویجار سان أسۍ مکان بناوان چھِ۔ تہٕ یہِ چھُ ییٚمیُک حساب أنٛدرِم۔ تہٕ یپٲرۍ چھِ یِم اَسہِ بٔسکِندار ییٚمِکۍ، تہٕ ییٚمہِ اَنٛدٕ چھِ یِم رَنان۔ زیادٕ کَروکھ نہٕ أسۍ یِم تنٛگ کینٛہہ۔ تہٕ یہِ اوس مےٚ أنٛدرِم حِصہٕ یِمَن ڈوکَن ہُنٛد ہاوُن، چوٗنٛکہِ اَسہِ وٕچھ یہِ نیٚبٕرۍ کِنۍ ڈوکہٕ یِم کِتھۍ چھِ آسان۔ تہٕ یہِ تہِ چھُ زِندگی گُزر بسر کَرنُک اَکھ طریٖقہٕ، یُس زَن یِم سٲنۍ گُجِرۍ بٲے آز تہِ اَپنٲوِتھ چھِ۔ تہٕ چاہے پَتہٕ یِمَن مال آسہِ ہا، چاہے پَتہٕ یِمَن جَب آسہِ ہا یا نہ آسہِ ہا، یِم چھِ توتہِ کھَسان یِمَن رٮ۪تہٕ کالہِ کٮ۪ن یِمَن 6 رٮ۪تَن یور یَتھ بَہکہِ منٛز۔ تہٕ تَمہِ پَتہٕ چھِ یِم پَتہٕ ییٚتہِ بیٚہوان۔ تہٕ یِمَن چھُ اَکھ اَلگٕے سکوٗن یُس یِمَن ییٚتہِ یِوان چھُ۔ تہٕ تَتھ سکوٗنَس سۭتۍ ہٮ۪کَن نہٕ یِم کَمپرومایز کٔرِتھ کینٛہہ تہِ۔ تہٕ خٲر، یہِ چھِ سۄ اَکھ طرزِ زِندگی یۄس واریاہَن لُکَن پَے چھَنہٕ کینٛہہ۔ تِمنٕے لُکَن چھے یِمَن لُکَن مُتعلِق لَگان پَے، یِم یِمَن جایَن یِوان چھِ، چَکَر کَران چھِ یا یِمَن سۭتۍ وۄتھان بیٚہان چھِ۔ سون یہِ ویٖڈیو تۄہہِ تام واتناونُک غرض غایت اوس یِہوٚے زِ یِہٕنٛز زِندگی تہِ وٕچھو، یِہُنٛد گُزر بسر کرنُک طریٖقہٕ تہِ وٕچھو۔ تہٕ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ اَن ایٚکسپلورڈ سیٖریٖز ہُنٛد أزیُک یہِ ویٖڈیو ضروٗر پسنٛد آمُت۔ اگر أزیُک یہِ ویٖڈیو تۄہہِ پسنٛد آسہِ آمُت، اَتھ پٮ۪ٹھ کٔرۍزیو لایِک، کمنٹ تہٕ شیئر، تہٕ سۭتی کٔرۍزیو سٲنۍ یوٗٹیوٗب چینل مِسٹر کٲشُر سبسکرایب۔ تہٕ تَتہِ میلن تۄہہِ اَن ایٚکسپلورڈ سیٖریٖز ہٕنٛدۍ یِم سٲری ویٖڈیو أکسٕے پلے لسٹس منٛز۔ فیس بُکس پٮ۪ٹھ ٲسِو وٕچھان تہٕ فیس بُک پیج مُنیٖر سپیٖکس کٔرۍزیو فالو۔ آز گوٚو یُتُے، بِہِو خۄدایس حوالہٕ، اللہ تعالیٰ تھٲینو سلامت۔